اگر کانٛہہ انسان ظلم آسہِ کران، اگر کانٛہہ انسان زیادتی آسہِ کران، یا اگر کٲنٛسہِ انسانس پننہِ جایہِ تکبر آسہِ، أمِس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ مسند احمد چھِ پران، طبرانی چھِ پران، صحیح الجامع صغیر چھِ پران، شیخ الالبانی صحیح دِوان قرار رحمۃ اللہ علیہ، فرماوان رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان ٲسۍ، "اتقوا الظلم فإن الظلم ظلمات یوم القیامہ۔" فرمووُکھ، تُہۍ کھوٗژِو ظُلمس، تُہۍ بٔچۍزیو اَمہِ ظُلمہٕ نِش، کیازِ ییٚلہِ قیامتُک دۄہ آسہِ، یِم ظُلم کرن وٲلۍ آسن، یِم ظٲلِم آسن انہِ گٔٹِس اندر ڈُبیمٕتۍ۔ اگر کانٛہہ ظُلم آسہِ کٲنٛسہِ پٮ۪ٹھ کران، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، یہِ ظٲلِم آسہِ قیامت کِس دۄہس اندر انہِ گٔٹِس اندر ڈُبیومُت۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان۔ اَسہِ بوٗز نمبر 1، اگر کانٛہہ کٲنٛسہِ ظُلم کرِ، بیٚیہِ بیٛاکھ چیٖز، اگر کٲنٛسہِ تکبر آسہِ پننہِ جایہِ، رسول اکرم صلی اللہ علیہ وسلم تٔمِس متعلق کران بیان، فرمان، "لا يدخل الجنة من كان في قلبه مثقال ذرة من الكبر۔" فرمووُکھ، اگر کٲنٛسہِ انسانس ذرہ برابر آسہِ کِبر پننِس دِلس اندر، اگر ذرہ برابر کٲنٛسہِ آسہِ پننہِ جایہِ کِبر پننہِ جایہِ، یا گُمنڈ آسٮ۪س پننہِ جایہِ، أمِس دی نہٕ جنت ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ دۄنوٕنی چیٖزو نِش بچنٕچ کوٗشِش کرٕنۍ، ظُلمہٕ نِش تہِ بچنٕچ کوٗشِش کرٕنۍ، اور گُمنڈ یا پننہِ جایہِ ٲسۍتن فخر کٲنٛسہِ انسانس پٮ۪ٹھ، امہِ نِش تہِ پنُن پان بچاوُن۔ نمبر 4، وۄنۍ چھُ سوال، جہنمس اندر یِم گژھن وٲلۍ آسن، یِہُنٛد تعداد کیٛاہ آسہِ؟ اگر انسان سونٛچُن لاگہِ، ییٖتیٛاہ انسان چھِ، ییٖتیٛاہ لوٗکھ چھِ، جنتس اندر کۭتیاہ گژھن دٲخل، جہنمس اندر کۭتیاہ گژھن دٲخل؟ ییٚلہِ صحیح بخاری چھِ پران، حدیث نمبر 6529، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، "اول من یدعى یوم القیامۃ آدم۔" فرمووُکھ، ییٚلہِ قیامتُک دۄہ آسہِ، ساروی کھۄتہٕ برونٛٹھ یی آلو کرنہٕ آدم علیہ الصلوۃ والسلام، سٲنِس مٲلِس یی آلو کرنہٕ، ییٚمِس ناو چھُ آدم علیہ الصلوۃ والسلام۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، ییٚلہِ آدم صٲبس یی آلو کرنہٕ، آدم صٲب یِیہِ، امہِ پتہٕ دپہِ آدم صٲب، "پروردگارا، مےٚ خٲطرٕ کیٛاہ حُکم؟ مےٚ خٲطرٕ کیٛاہ چھُ حُکم؟" اللہ تعالیٰ فرمایہِ آدم علیہ الصلوۃ والسلامس، "اے آدم"، گۄڈٕ وَنہِ اللہ تعالیٰ یِمن انسانن، "او انسانو، یہِ چھُ تُہُنٛد مول، ییٚمِس ناو چھُ آدم علیہ الصلوۃ والسلام۔" امہِ پتہٕ اللہ تعالیٰ وَنہِ أمِس آدم علیہ الصلوۃ والسلامس، فرمایس، "اخرج بعث جہنم من ذریتک۔" اے آدم علیہ الصلوۃ والسلام، امہِ ذریت اندر یہِ جہنمی کڑُکھ الگ، جنتی کڑُکھ الگ۔ اللہ تعالیٰ وَنہِ آدم علیہ الصلوۃ والسلامس قیامت کہِ دۄہ، "اے آدم علیہ الصلوۃ والسلام، جہنمی کڑُکھ الگ، جنتی کڑُکھ الگ۔" آدم علیہ الصلوۃ والسلام وَنہِ یورٕ، فیقول یا رب کم اخرج، اے میانہِ رۄبہٕ، مےٚ کۭتیاہ چھِ جہنمس کُن کڑٕنۍ؟ مےٚ کۭتیاہ چھِ الگ کڑٕنۍ جہنمی اور مےٚ کۭتیاہ چھِ الگ کڑٕنۍ جنتی؟ اللہ تعالیٰ ونٮ۪س، "اخرج من کل مائن 99۔" اے آدم علیہ الصلوۃ والسلام، 99 منٛز، 100 منٛز کڑُکھ 99 جہنمس کُن، اکوے تراوُن جنتس کُن۔ آدم علیہ الصلوۃ والسلامس چھُ یہِ حُکم کران پروردگار، اے آدم علیہ الصلوۃ والسلام، یِمو 100 منٛز کڑُکھ 99 جہنمس کُن، اکوے گژھِ جنتس کُن۔ ییٚلہِ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، ییٚلہِ یِمو یہِ بوٗز، یِمو کٔر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، ییٚلہِ 99 منٛز، ییٚلہِ 100 منٛز 99 گژھن جہنمس اندر، اکھ گژھِ جنتس اندر، یہِ اکھ کُس گژھِ جنتس اندر؟ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسِکھ فرماوان، میانہِ یارو، تُہۍ مہ بٔرِو فکر، غم کرنٕچ چھنہٕ ضروٗرت، فکر مند گژھنٕچ چھنہٕ ضروٗرت۔ میٲنۍ اُمت آسن تِتھ پٲٹھۍ چمکان، یِتھ پٲٹھۍ أکِس کرٛہنِس یتھ، اگر کٲنٛسہِ کرٛہُن مس آسہِ، اتھ کرٛہنِس مستس اندر اگر سفید وال آسہِ، فرمووُکھ، یِتھے پٲٹھۍ آسن میٲنۍ اُمتی قیامت کہِ دۄہ چمکان۔ یہِ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میانیو یارو، تُہۍ ما گٔژھِو غمگیٖن۔ یِم 99 جہنمس اندر آیہِ تراونہٕ، یِم چھِ باغی، یِم چھِ سرکش، یِم چھِ نافرمان، یِم چھِ کٲفر، یِم چھِ مشرک۔ اور یُس یہِ اکھ آسہِ، ییٚمۍ آسہِ مونمُت پروردگار، أمۍ آسہِ مونمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 5، وۄنۍ چھُ سوال، جہنمس اندر کُس گژھِ گۄڈٕنیتھ دٲخل؟ جہنمس اندر کُس گژھِ گۄڈٕنیتھ دٲخل؟ صحیح مسلم کہِ حوالہٕ، کتاب الامارہ، حدیث نمبر 1905، راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان ٲسۍ، اتھ نارِ جہنمس اندر کُس گژھِ گۄڈٕنیتھ دٲخل؟ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، ییٚلہِ قیامتُک دۄہ آسہِ، اکھ شخص یی اننہٕ، یہِ آسہِ شہید۔ ییٚلہِ شہید یی اننہٕ، اللہ تعالیٰ پیاناوِ أمِس پننہِ نعمژٕ یاد۔ دَپٮ۪س، ژٕ چھُکھا شہید؟ اہن حظ، بہٕ چھُس شہید۔ اللہ تعالیٰ ونٮ۪س، میانہِ نعمژٕ کر یاد، یِم مےٚ ژےٚ دُنیاہس اندر نعمژٕ کرے عطا۔ أمِس پین یِم سارے نعمژٕ یاد۔ یہِ دَپہِ پروردگارس، آ، مےٚ پیٚیہِ سارے چانہِ نعمژٕ یاد۔ یعنی یہِ کرِ اقرار، مےٚ چھِ سارے نعمژٕ یاد۔ اللہ تعالیٰ ونٮ۪س، ژےٚ کتھ عملہِ پٮ۪ٹھ، ژےٚ کتھ نعمژِ پٮ۪ٹھ کٔرٕتھ عمل؟ یہِ شہید ونہِ یورٕ، پروردگارا، بہٕ چھُس سُہ شہید یُس لڑان لڑان گوٚو شہید۔ بہٕ چھُس سُہ غازی، بہٕ چھُس سُہ ڈِفینڈ کرن وول یُس چانہِ وتہِ اندر گوٚو شہید۔ اللہ تعالیٰ ونہِ أمِس یورٕ، اپُز چھُکھ ونان، ژٕ چھُکھ اپُز ونان، ژٕ اوسُکھ نہٕ میانہِ خٲطرٕ درٛامُت، بلکہِ ژٕ اوسُکھ امہِ موٗجوٗب درٛامُت غازی بٔنِتھ، خلقن بیٚہہِ میون رعب، خلق کھوژن مےٚ۔ اللہ تعالیٰ دِیہِ أمِس متعلق حکم، اے فرشتو، یہِ کٔرِہُن بُتھِ کھکھرِ جہنمس اندر دٲخل۔ أمۍ چھُ دُنیاہس اندر، یہِ چھُ گوٚمُت غازی بٔنِتھ اوس یہِ دُنیاہس اندر۔ یہِ اوس پننہِ جایہِ ڈِفینڈ کرن وول، مگر امہِ موٗجوٗب چھُ اوسمُت یہِ لڑان، مےٚ باسناین خلق دپن مےٚ چھُ طاقتور، خلق دپن أمِس منٛز چھُ طاقت، اور یہِ یی بُتھِ کھکھرِ جہنمس اندر دٲخل کرنہٕ اور امہِ پتہٕ بیان کرنہٕ۔ امہِ پتہٕ یی بیٛاکھ اکھ اننہٕ، أمِس آسہِ علم دیُتمُت رۄبِ کائناتن، أمِس آسہِ علم دیُتمُت حضرت اللہ جل شانہ، مگر یہِ آسہِ خلقن ونان یہِ علم، یہِ آسہِ خلقن ونان یہِ علم، اور یہِ آسہِ قاری قرآن بنومُت رۄبِ کائناتن۔ ییٚلہِ قرات آسہِ کران، ییٚلہِ قرآن آسہِ پران، سٲری آسن شوق کران یہِ گژھِ بیٚیہِ ہنا پرُن۔ اور اللہ تعالیٰ پیاناوِ أمِس تہِ نعمژٕ یاد۔ وَن سا، مےٚ کۄس کۄس نعمت چھے دِژمٕژ؟ میانہِ نعمژٕ چھے یاد؟ یہِ دَپہِ، پروردگارا، مےٚ چھِ سارے نعمژٕ چانہِ یاد۔ اللہ تعالیٰ وَنٮ۪س، کَمہِ نعمژٕ پٮ۪ٹھ، کَتھ نعمژٕ پٮ۪ٹھ چھےٚ ژےٚ عمل کٔرمٕژ؟ یہِ دَپہِ، پروردگارا، بہٕ اوسُس دُنیاہَس اندر لوٗکَن نصیحت کرن وول، بہٕ اوسُس دُنیاہَس اندر لوٗکَن وعظ پرن وول، اور بہٕ اوسُس دُنیاہَس اندر یہِ قرآنِ مجیدٕچ تلاوت کرن وول۔ اللہ تعالیٰ وَنہِ أمِس قاری قرآنَس، دَپٮ۪س، ژٕ چھُکھ اَپُز وَنان۔ میانہِ خٲطرٕ چھَتھ نہٕ ژےٚ تلاوت کٔرمٕژ، میانہِ خٲطرٕ چھُتھ نہٕ ژےٚ یہِ کوٚرمُت۔ ژےٚ چھُتھ بس امہِ موٗجوٗب قرآنِ مجیدٕچ تلاوت کٔرمٕژ، خلق کرنم مزاحیہ، خلق کرنم تعریف۔ کتھٕ چھا، کیُتھ چھُ یہِ تلاوت کران؟ ژےٚ چھُتھ بس خلقن ہٕنٛدِ خٲطرٕ یہِ تلاوت کٔرمٕژ۔ اللہ تعالیٰ دِ فرشتن حکم، فرشتو، یہِ قاری قرآن تہِ نیٖہُن بُتھِ کھکھرِ جہنمس اندر۔ امہِ پتہٕ کوٚرُکھ بیان، فرمووُکھ، اکھ انسان یی بیٚیہِ اننہٕ۔ یہِ انسان آسہِ، ییٚلہِ یہِ اننہٕ یی، یہِ آسہِ مالدار دُنیاہس اندر۔ أمِس آسہِ مال دیُتمُت رۄبِ کائناتن۔ أمِس مالدارس تہِ پیاناوِ سارے نعمژٕ پروردگار یاد۔ اے، یِم مےٚ ژےٚ نعمژٕ چھے عطا کٔرمٕژ، کتھ نعمژٕ پٮ۪ٹھ کٔرٕتھ ژےٚ عمل؟ یہِ دَپہِ، پروردگارا، مےٚ اوس دُنیاہس اندر ژےٚ مال کوٚرمُت عطا۔ یہِ مال اوسُس بہٕ خرچاوان فی سبیل اللہ۔ ییٚتھٮ۪ن تہِ کُنہِ جایہِ مال خرچاونٕچ ضروٗرت ٲس پٮ۪وان، پروردگارا، مےٚ چھَنہٕ کٕہٕنۍ تہِ سۄ جاے ترٛٲومٕژ یَلہٕ، ییٚتھٮ۪ن نہٕ مےٚ کانٛہہ نتہٕ کانٛہہ رۄپیہِ چھُ خرچومُت چانہِ وتہِ اندر۔ اللہ تعالیٰ وَنہِ أمِس مالدارس، دَپٮ۪س، ژےٚ چھُتھ دُنیاہس اندر مال خرچومُت، مگر ژےٚ چھُتھ نہٕ میانہِ رضا خٲطرٕ مال خرچومُت۔ ژےٚ چھُتھ بس امہِ موٗجوٗب خرچومُت، مےٚ گژھِ خلق تعریف کرٕنۍ۔ اللہ تعالیٰ کرِ فرشتن حکم، فرشتو، یہِ تہِ نیٖہُن بُتھِ کھکھرِ جہنمس اندر۔ ییٚمِس اوس مال دیُتمُت مےٚ، مگر یہِ اوس امہِ موٗجوٗب مال خرچاوان، خلق کرنم تعریف۔ خلق وننم یہِ چھُ سخی، خلق وننم یہِ چھُ غریٖبن ہٕنٛز مدد کرن وول۔ یہِ تہِ نیٖہُن بُتھِ کھکھرِ جہنمس۔